وٕنکیٚس چھُس بہٕ پتل باغس منٛز۔ دِوت گٔژھ وسٕنۍ تٔمِس انسانس، ییٚمِس انسانس یہِ انسانیت چھنہٕ کہِ قۄربان جانور نِمہٕ بہٕ ژوٗرِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ افسوسٕچ کتھ چھِ، قۄربانٕکۍ زٕ جانور چھِ تٔمِس ماجہِ ژوٗرِ نِمٕتۍ۔ اگر وۄنۍ سُہ ژوٗر، سُہ انسان، سُہ بدکار، اگر وۄنۍ یہِ ویڈیو چھُ وٕچھان، مہربٲنی کٔرِتھ دیٖتو أمِس ماجہِ یِم واپس۔ اگر تھوڑا ضمیٖر چھُے زِندٕ، مہربٲنی کٔرِتھ دیٖتو أمِس امانت پنُن واپس۔ ژٕ مہ وَن پریشٲنی، مہ۔ 11 بجن تام اوسُم نیٚچوٗ تٔتھی۔ سۄ ٲس تیارٕے، اَتھ تُلہِ آز دۄہ، نَتہٕ تُلہِ پگاہ دۄہ۔ پتہٕ آیہِ پتہٕ شوٚنٛگۍ، پتہٕ چھَنہٕ پَیی کَپٲرۍ کِنۍ أنِکھ تہٕ کَپٲرۍ کِنۍ کٔڑِکھ۔ مگر بہٕ چھسَے مول، مہربٲنی کٔرِتھ خۄداے سٕنٛدِ پاسہٕ، مےٚ دِتہٕ سۄ گاو، بیٚیہِ تِم قۄربان کَٹھ ترٛےٚ۔ اکھ ٲس قۄربان کَٹھ ترٛےٚ، بیٚیہِ چھِ گاو۔ گاو کیُتھ کلر کیٛاہ چھُ؟ ژٕ مگر آرام سان۔ کاژُر، کاژُر۔ کاژُر کلر چھِ گاو وَنان۔ بیٚیہِ کیٛاہ اوس؟ کرٛہُن یہِ کیٛاہ چھِ وَنان؟ ہَکھر اوس۔ ہَکھر اوس کرٛہُن۔ کرٛہُن، بیٚیہِ چھِ یِمَے کَٹھ زٕ۔ یِم کَٹھ زٕ ٲسۍ قۄربان خٲطرٕ۔ ہُتہِ اوس ہَکھر اوس۔ یہِ کَر ٲسۍ ژےٚ یِم قۄربان کَٹھ أنۍمٕتۍ؟ یِم ٲسۍ اَسہِ گَرِ رٔچھمٕتۍ، بیٛاکھ اوس اوٚنمُت مٔلۍ۔ بیٛاکھ اوس اوٚنمُت مٔلۍ، گاو چھِ أنمٕژ یَوَے، وُنہِ گوٚوُس نہٕ رٮ۪تھ تہِ۔ میٛانہِ خۄدایو، مےٚ دِتو سا گاو، مےٚ دِتو سا گاو، مےٚ دِتو سا گاو۔ ویڈیو چھِ اِمپاٹنٹ، مہربٲنی کٔرِتھ کٔرۍزیو یہِ ویڈیو زیادٕ سے زیادٕ شیئر۔ اور جموں کشمیر پولیسَس بہٕ گُزٲرِش کران کہِ جلد سے جلد گژھِ یِم چیٖز کنٹرولنگ کرنہٕ، یِم چیٖز زن، حالانکہ واریاہ زیادٕ ژوٗرٕ چھِ گژھان، واریاہ زیادٕ سکیم اینڈ فراڈ چھِ گژھان۔ ییٚمۍ بِچارِ چھِ أنۍمٕتۍ گاو، چھِ أمِس یِہوٚے گرٕ چھُ سورُے ییٚتھۍ پٮ۪ٹھ ڈِپٮ۪نڈنٹ۔ ییٚمِس کیٛاہ کیٛاہ، یہِ کیٛاہ؟ بیٚیہِ مےٚ نِیو بِچٲرۍ سُہ تَتٮ۪ن پونٛسہٕ أکِس ییٚتٮ۪ن 10,000، بیٚیِس تہِ خبر 2 لَچھَن کِنہٕ کۭتِس أنِس سُہ بوٗٹھ۔ کۭتِس أنِس سُہ بوٗٹھ۔ کیٛاہ وَلہٕ دیُتنَس؟ کیٛاہ دٔلیٖل گٔے؟ کیٛاہ وجوٗہات گٔے؟ موجی مہ وَن ژٕ، مہ وَن ژٕ، ہے، أسۍ حظ دِمو ژےٚ أنِتھ۔ بہٕ دِمے ژےٚ گاو أنِتھ، بہٕ دِمے ژےٚ یِم أنِتھ۔ یِم نیرن۔ دٔلیٖل کیٛاہ حظ گٔیَس؟ کیٛاہ وجہ؟ جناب، أنۍمٕژ رۄپیہِ لَچھَس أنۍ اَسہِ یَوٕ یہِ گاو۔ کَٹھ زٕ ٲسۍ لۄکٹی، ٲسۍ یِم چھِرٕ، یِم ٲسۍ رَچھان وٕنیُک تامَتھ۔ وۄنۍ ٲسۍ کالہٕ، بہٕ چھُس آسان کامہِ دۄہَس، مٔزوٗرۍ دۄہَس آمُت۔ بہٕ آوُس اورٕ تہٕ مےٚ ترٛوو یِمَن گاسہٕ واسہٕ تہٕ 11 بَجہِ۔ 11 بَجہِ پَتہٕ آوُس بہٕ، کھیوٚو مےٚ بَتہٕ پھوٚلہ تہٕ شۄنٛگُس بہٕ۔ مےٚ چھَنہٕ پَتہٕ صُبحن تامَتھ پَے کِہیٖنۍ حظ۔ اَتہِ ییٚلہِ صُبحٲے ؤتھۍ أسۍ، اَتہِ وٕچھ اَسہِ گان اوس خٲلی کوٚرمُت۔ مطلب، کالہٕ 11 تام اوس یِم برابر حظ۔ تۄہہِ بوٗزوٕ راتھ کیُتھ کینٛہہ ٹھَس وَس کٕہٕنۍ نہٕ؟ نہ حظ، نِندٕر تہٕ موت۔ شامَس یِمَے اَتھ گان کَمٮ۪ن چھُ؟ بہٕ ہاوو تۄہہِ سورُے ویٖجوَل۔ گان کَپ، وَل حظ مےٚ سۭتۍ، ژٕ وَل حظ مودی مےٚ سۭتۍ ژٕ۔ بہٕ چھُس وَنان، کیٛاہ بَنہِ یَتھ سانہِ کٔشیٖرِ؟ اَکثر چھِ وَنان، أسۍ چھِنہٕ آزادٕے گژھان۔ کیٛاہ گٔژھِو آزاد؟ یَپٲرۍ چھِ یِمَن، یہِ گوٚو یِمَن، یہِ چھِ یِمَن بِچارٮ۪ن گَرٕ، ییٚمِس چھِ بِچارِ یِم گُپَن نِمٕتۍ۔ بہٕ ہاوو تۄہہِ کَپٲرۍ چھِ یہِ گان، کَتہِ نَس چھِ نِمٕتۍ گُپَن۔ یَپٲرۍ چھِ، وٕچھ حظ، یہِ گوٚو گان حظ، وٕچھِو حظ۔ ہے، بہٕ چھُس وَنان، کیٛاہ بَنِوٕ تۄہہِ کٔشیٖرِ ہِنٛدِس قومَس، کیٛاہ بَنہِ؟ وٕچھ سا، ییٚتہِ نَس چھِ، یہِ چھُ گان حظ، ییٚمٮ۪ن چھِ یِمَن، یہِ چھُ گَرٕ، یہِ چھُ گان، یہِ چھُ پوٗرٕ گان خٲلی کوٚرمُت۔ وٕچھ حظ، پوٗرٕ گان کَتہِ نَس وٕچھ حظ۔ وَلہٕ مےٚ پَکہٕ کیمرا مین مےٚ سۭتۍ۔ یَتھ منٛز چھِ أسۍ کَٹھ بِچارٮ۪ن نۄمَن، کَٹھ زٕ ٲسۍ نۄمَن یَتھ منٛز۔ یِم چھِ کَٹَن جاے، یہِ چھِ یہِ ہن، یِم ٲسۍ ییٚتہِ نَس گاو، ٹھیٖک حظ؟ گاو تہٕ ووٚتھ اَسہِ ییٚتہِ نَس حظ۔ گاو ییٚتہِ نَس۔ ٹوٹل چھُ یہِ گان خٲلی کوٚرمُت۔ اگر خٲلی گوٚو یا چون خانہٕ، خٲلی گوٚو چون پٔرِوار۔ بہٕ چھُس دَپان، کیٛاہ دِکھ ژٕ عیالَس، کِتھ پٲٹھۍ دِکھ ژٕ عیالَس شامَن؟ ژےٚ آوُے نا یہِ تہِ دٮ۪ماغَس منٛز، ژےٚ تہِ چھُے نا یہِ تہِ کٲڑ، أسۍ چھِ نا یہِ تہِ برابر۔ ہے، مےٚ عیالَس چھُ یہِ دیُن صُبحن، اَمیُک پونٛسہٕ چھُ مےٚ عیالَس لاگُن۔ یہِ اگرے ژےٚ عیالَس، بہٕ چھُسے گارنٹی سۭتۍ وَنان، رۄبہٕ کی قسم گژھِ یہِ کُنی لایق تِمَن عیالَس۔ یَتھ تہِ عیالَس یہِ پونٛسہٕ لَگہِ، کیٛازِ ییٚمہِ سُنٛد ماجہِ ہُنٛد دُعا چھی، اُہُنٛد بد دُعا روزِ ہمیشہٕ۔ ییٚمہِ سُنٛد ماجہِ ہُنٛد بد، مہ بَر موجی پرواے ژٕ، مہ بَر ژٕ کٕہٕنۍ ٹٮ۪نشَن۔ ییٚمہِ سُنٛد بد دُعا روزِ ہمیشہٕ۔ کہِ جلد سے جلد اَن یِم گُپَن واپس۔ یا تہِ چھَنہٕ ژےٚ پَیی جموں کشمیر پُلیٖس وَنان کَتھَن۔ یا تہِ چھُنہٕ وُنہِ اندازَے آمُت۔ ییٚمہِ ساتہٕ پھسَکھ، چُن چُن کے کَرنَے، ختم کَرنَے چٲنِس پٔرِوارَس، چٲنِس عیالَس۔ یِہوٚے حظ گوٚو نِماز ییٚتہِ نَس حظ، تی حظ۔ ژٕ کیٛاہ تہمت چھُکھ کران پانَس؟ ہے، ژٕ مہ حظ وَن، بہٕ چھُس یِہوٚے، وٕنہِ أسۍ چھِ وٕنہِ سوشل میٖڈیا ووت نہٕ وٕنہِ۔ بہٕ حظ چھُس مٔزوٗری کران۔ مٔزوٗری حظ کران۔ ہے، أمِس نہ چھَنہٕ ہٮ۪کتھٕے۔ ہے، گوٚو یہِ کیٛاہ، ژےٚ رۄپیَس 2 لَچھَن کوٚرتھَس نۄقصان۔ کم سے کم یِم قۄربان جانوَر ٲسۍ، یِمَن قۄربان جانوَرَن بخشِ زِ۔ راتھٕے اوس اوٚنمُت یہِ حظ۔ ہَکھر اوس اَنیو کالہٕ۔ کالہٕ اوس۔ ہاے، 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 ہاے۔ ہے، بہٕ حظ چھُس دَپان، اللہ تعالیٰ سُہ کَری قہر، کَری قہر۔ مگر بہٕ چھُسے وَنان، یہِ آرام سان پٲٹھۍ اَنہٕ، یَتھ لٔجی اِنویسٹِگیٹ زبردست۔ ژٕ یَپٲرۍ تہِ آسَکھ، سی سی کیمراہَس منٛز چھُ یِوان، سی سی کیمرا کَرو أسۍ اَمہِ پَتہٕ چیک۔ چون سی سی کیمرا کٔڑمٕتۍ چھِکھ لگ بگ تِم ییٚمہِ سایڈٕ حظ۔ پَتہٕ کیمرا مین مےٚ سۭتۍ، ژٕ پَکھ جلدی پَہمَتھ مےٚ سۭتۍ۔ یَپٲرۍ چھِ، أکہِ یَپٲرۍ چھِ، یَپٲرۍ کٔڑمٕتۍ یِم گُپَن چھِکھ یَپٲرۍ لگ بگ کٔڑمٕتۍ، یَپٲری آسان، بیٚیہِ چھِ وَتھ چھِ یِہوٚے، وَتھ چھِ یِہوٚے، چھَنہ، بیٚیہِ کۄس وَتھ چھِ ییٚتٮ۪ن؟ بیٚیہِ چھِ وَتھ یِہوٚے، ییٚمہِ سایڈٕ چھِ یِمَے یِم گُپَن کٔڑمٕتۍ لگ بگ یَپٲرۍ حظ۔ نِشان وِشان ما یَتھ یَپٲرۍ کینٛہہ؟ نِشان چھا؟ یَپٲرۍ چھا نِشان باسان یَتھ کینٛہہ؟ کَپٲرۍ چھِ نِشان؟ یہِ کیٛاہ چھِ یَپٲرۍ نہ گُپن کٔڑۍ مٕتۍ یَپٲرۍ ییٚمہِ سایڈٕ؟ بُتھِ چھکھ لٲجمٕژ گٲڑۍ وٲڑۍ آسہِ بیٚیہِ کیٛاہ اَتنَس؟ نہ حظ، اَتھ حظ چھِ کہِ یَپٲرۍ، پَتہٕ پھِرمٕتۍ ہُپٲرۍ کہِ ہُپٲرۍ کھاہ مٔنٛزۍ نِمٕتۍ۔ کھاہ مٔنٛزۍ۔ اَتھ چھِ نِشان برابر۔ برابر۔ گوٚو مینَس پٮ۪ٹھ کھٲلمٕتۍ برابر۔ مینَس۔ گٲڑۍ چھَنہٕ مین۔ کیمرہ، CC camera وی سی کیمرہ کٔروٕ تۄہہِ چَک اَپٲرۍ حظ؟ کٔرۍ چَک، مگر وۄنۍ وٕچھ نہٕ تِم اَسہِ کِہیٖنۍ، وۄنۍ چھِ أسۍ وَنان اگر عزت بچاوُن چھی، اگر باسان چھی کہِ ژٕ گوٚژھکھ نہٕ کھٔجلو کھار گژھُن کینٛہہ، ژٕ کَرَتھ بہٕ کھٔجلو کھار۔ اگرے مٲلۍ سُنٛد اوسُس، ییٚلہِ نہٕ کھٔجلو کھار کَرَکھ، تیٚلہِ چھُسٕے نہٕ بہٕ سوشل میٖڈیا وول، تیٚلہِ چھُسٕے نہٕ بہٕ سوشل اِنفلوینسر۔ مگر بہٕ چھُسے وَنان، اگرے عزتہٕ سان، آرام سان پٲٹھۍ یِم گُپن واپس اَنَکھ، کُنہِ تہِ جایہِ ترٛاوَکھ گُپن، فون نمبر تھاوٕ بہٕ یَتھ پٮ۪ٹھ دِتھ، ڈِٹیل تھاوٕ بہٕ سٲرٕے ڈِٹیل پٮ۪ٹھ، تہٕ یِمن دِکھ یِم جلد سے جلد واپس اَنَن۔ ویٖڈیو کَرے نہٕ بہٕ شام تام اپلوڈ ٹوٹل کِہیٖنۍ، شام تام کَرے نہٕ بہٕ ویٖڈیو اپلوڈ 4 تام کِہیٖنۍ۔ 4 بجہِ کَرے بہٕ ویٖڈیو اپلوڈ۔ ژٕ کَتہِ تہِ آسَکھ، ژٕ کَپٲرۍ تہِ اَنَتھ، ژٕ چاہے بہٕ یَپٲرۍ آسَکھ، اَوَنتی پورہ سایڈٕ آسکھا، مےٚ چھِ پَتہ تُہۍ کَمہِ سایڈٕ چھِو، مےٚ چھِ پَتہ تُہۍ ژوٗر چھِو کَم، تُہۍ ژوٗر۔